أعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم ٹاٹھو بچو السلام علیکم گبرو بشس تہز میڈم ناو چھم پاکیزہ گیلانی ٹیچر یو پی ایس کرالپورہ کلسٹر کنل زون ماور ڈسٹرک کپوارہ ڈیٹ چھس گبرو 5/7/2020 ستم ریت یعنی جولائی 5 جولائی چھس کلاس چھ 7th سبجیکٹ چھ کشمیر کشمیری ٹاپک چھ مشق پیج نمبر چھ 79-80 گوبرو آج چھ اس کرن بابا جتو تریم سوال تریم سوال چھ امیک پیج نمبر 79 وچھو تہ یم محاورہ کریوک جملن من استعمال اس چھ کی محاورہ ادیت ام چھ اس کرن جملن من استعمال محاورہ معنی جملہ زی چھ اس گوبرو اور ہیت تہ وچھو نمبر 1 چھ یم عالم گژھن یعنی مرن یم عالم گژھن گو مرن معنی چھس مرن جملہ چھ ات فضل صٲب گوٚو ییٚمہِ عالمہٕ یہِ بنیٛو جملہٕ فضل صٲب گوٚو ییٚمہِ عالمہٕ یِتھَے پٲٹھۍ چھُ بیٛاکھ زُوَس گِنٛدُن پان خطرس منٛز ترٛاوُن چھُس معنی رٔتۍ مقصد خٲطرٕ گیُنٛد بابا جِتوٗہن زُوَس بنیٛاو جملہٕ رٔتۍ مقصد خٲطرٕ گیُنٛد بابا جِتوٗہن زُوَس وۄنۍ چھُ اَسہِ گوٚبرو پانَے ترٛیٚیِم کَرُن ترٛیٚیِم چھُ حسدٕکہِ نار دَزُن معنی چھُس حسدٕ سۭتۍ دُشمنُک پٲدٕ گژھُن حسدٕکۍ نار دَزُن حسدٕ سۭتۍ دُشمنُک پٲدٕ گژھُن یہِ چھُ اَسہِ بَناوُن اَتھ جُملہٕ گوٚبرو کیٛاہ چھُ ترٛیٚیِم حسدٕکۍ نار دَزُن حسدٕ سۭتۍ دُشمنُک پٲدٕ گژھُن جُملہٕ بَنیٛو اَتھ رشیٖدَن وُچھ بٔشیٖرٕنۍ کامیٲبی تہٕ لوٚگ حسدٕکۍ نار دَزنہِ رشیٖدَن وٕچھ بٔشیٖرٕنۍ کامیٲبی تہٕ لوٚگ حسدٕکۍ نار دَزنہِ پھیرِو سا گوٚبرو وَرُک پیج نمبر 80 ترٛیٚیِم چھُ پَتہٕ وٕچھ ژوٗرِم ہیٖتَن زاگُن بَہَن ژھارٕنۍ ہیٖتَن زاگُن کیٛاہ گوٚو بَہَن ژھارٕنۍ ہیٖتَن زاگُن بَہَن ژھارٕنۍ یہِ چھُ اَسہِ بَناوُن جُملہٕ ویٖر سِنٛگھ اوس بابا جِتوٗہَس ہیٖتَن زاگان بَنیٛو جُملہٕ پَتہٕ چھُ گوٚبرو بیٛاکھ لوٚر آسُن گوٚو دِلچَسپی آسٕنۍ یا مٲل آسُن زٕ معنی چھِ اَتھ دِلچَسپی آسٕنۍ مٲل آسُن لوٚر آسُن دِلچَسپی آسٕنۍ مٲل آسٕنۍ علم حٲصِل کَرنَس گژھِ ہمیشہٕ لوٚر آسُن علم حٲصِل کَرنَس گژھِ ہمیشہٕ لوٚر آسُن پَتہٕ چھُ بیٛاکھ پٲنٛژِم کرٛنٛجلہِ آب سارُن گٔے بے مقصد کٲم کَرٕنۍ کرٛنٛجلہِ آب سارُن بے مقصد کٲم کَرٕنۍ گوٚوُس پرٛٮ۪تھ کُنہِ مُشکِل کامہِ چھُنہٕ کرٛنٛجلہِ آب سارُن گژھان پرٛٮ۪تھ کُنہِ مُشکِل کامہِ چھُنہٕ کرٛنٛجلہِ آب سارُن گژھان پَتہٕ چھِ لاسٹ لورِ تُلنہِ گوٚو جِگڈٕ کَرُن یا لاے لٲے کَرٕنۍ لورِ تُلنہِ جِگڈٕ کَرُن یا لاے لٲے کَرٕنۍ گوٚژھ معموٗلی کَتھَن پٮ۪ٹھ گژھن نہٕ لورِ تُلنہِ معموٗلی کَتھَن پٮ۪ٹھ گژھن نہٕ لورِ تُلنہِ مۄکلٲے گوٚبرو اَسہِ یِم محاورٕ کٔرِتھ راتھ کٔرۍ اَسہِ یِم ژوٗرِم سوال وۄنۍ چھُ پٲنٛژِم سوال بابا جِتوٗہَس متعلق لیٚکھِو مۄخصر مضموٗن لیٚکھو أسۍ گوٚبرو یہِ مضموٗن صُبحس تہٕ یہِ مضموٗن لیٚکھو صُبحس پَتہٕ چھِ یَپٲرۍ کِنۍ یِم دِتھ یِم سوال تہِ کَروکھ صُبحس لیٚکھو بابا جِتوٗہَس متعلق مضموٗن یہِ لیٚکھو صُبحس یِم کٔرۍ اَسہِ یہِ ژوٗرِم سوال ہایا مےٚ راتھٕے تہٕ آز کٔرۍ اَسہِ یِمہٕ محاورو یِم تُلۍزیو گوٚبرو یِتھَے پٲٹھۍ یِتھ پٲٹھۍ مےٚ پنٛنہِ یَتھ ڈیری پٮ۪ٹھ چھِ لیٚکھمٕتۍ یِتھَے پٲٹھۍ لیٚکھزیو تُہۍ تہِ یِم پنٛنہِ کاپی پٮ۪ٹھ صاف صاف بیٚیہِ کٔرۍزیوکھ یِم محاورٕ یاد بِہِو خۄدایَس حوالہٕ